فاروق صٲب۔ نِندٕر تہِ چھِنہٕ دِوان یِم سیاست وٲلۍ کرنٕے۔ گۄڈٕ وٕچھِو یہِ سیاست چھےٚ تہٕ چھےٚ کیٛاہ۔ کُکلِستان لوک عدالتس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ ولی مقدم۔ تہٕ کُکلِستان لوک عدالت شروٗع کرنہٕ برٛونٛہہ اگر تُہنٛزن بکواچن منٛز کانٛہہ سوال چھُ یِوان، تُہۍ ہیٚکِو مےٚ پرٛژھِتھ۔ What is سیاست؟ سیاست is a form of government یُس لوٗکن چھُ پرٛاٹان موٗل، پانہٕ چھُ روزان کوٗل، لُکن ہٕنٛزن رۄپین چھُ بناوان گرٕ تہٕ لوٗکن چھُ کران درفہٕ در۔ How dare you tell me? کھوٚتُس نہ شرارت، دَپان پوٚز گوٚو شمع۔ غلطی حظ گٔے، غلطی حظ گٔے۔ سیاست is a form of government یُس لوٗکن چھُ منٛگان ووٹ، پانس چھُ لاگان کوٹھ، گۄڈٕ چھِکھ ونان أسۍ دِمو مکان، پتہٕ چھِ وارٕ وارٕ یورکُے کھٮ۪وان۔ How dare you tell me? A Farooq صٲب، وۄنۍ گژھِ ییٚتہِ مسافر لڑٲے، بہٕ نِمے وٕنۍ چندٕ منٛز بوٹو کٔڑِتھ۔ اگر آپ لے سکتے ہیں تو لے لو۔ اے تھاو حظ وۄنۍ، تَتھ منٛز کیٛاہ حظ آسہِ نتہٕ؟ یِمے بیٖڑی بیٹہِ ویٖڑی بیٹہِ، بیٚیہِ کیٛاہ آسہِ تَتھ منٛز؟ خاکھ۔ اچھا فاروق۔ گۄڈٕ وٕچھِو انجینئر صٲب کیٛاہ چھُ وَنان۔ أمِس چھُ کیٛاہ تام ووٚنمُت عمر عبداللہن۔ انجینئر صٲب۔ انجینئر صٲب، ژٕ بوز حظ عمر عبداللہ کیٛاہ چھُ وَنان بیٚیہِ۔ بارہمولہ کے لوگوں نے اس الیکشن میں اپنا ووٹ جو ہے کافی حد تک ضائع کیا۔ بوٗزتھ حظ، وَنس حظ جواب اگر دم چھی۔ عمر صٲبا، ژٕ کیٛاہ وَنان لُکَن ڈبرِ؟ کیا کہہ رہے ہو اسٹار آپ لوگ؟ نارتھ کشمیر کے لوگ بڑے بدقسمت ہیں، ان کا ووٹ ضائع ہو گیا۔ ہے، مےٚ متا چٲنۍ اکبر صٲبن کیٛاہ کریٛاو؟ چٲنۍ مٲلۍ کیٛاہ کریٛاو؟ بھارت ماتا کی جے وننہٕ ورٲے۔ تُہۍ ؤنِو کومنٹن منٛز أمۍ ووٚنا أمِس پوٚز کِنہٕ اَپُز؟ رکو ذرا۔ اس نے مجھے کہا، "بابو، تم بدل گئے ہو، تم یاد نہیں کرتے۔" تو میں نے بھی کہہ دیا، "مرشد، مےٚ دانہِ لونہِ لونہِ ؤژھمٕژ بس تہٕ بہٕ ژھٕنہِ یہِ کھٔژمٕژ دگ۔" السلام علیکم۔ وعلیکم السلام۔ انجینئر صٲب، بے ادبی معاف، تۄہہِ لیڈرو چھِو عمرِ بنٲومٕتۍ پنٕنۍ گرٕ تہٕ أسۍ لوٗکھ چھِو کٔرمٕتۍ درپہٕ در۔ اگر ژٕ میون مانہاکھ، یتھ الیکشنس وۄتھٕ ہا چانہِ بدلہٕ بہٕ۔ چھیا تیوٗت غٲرت؟ 50,000 ڈُوِرۍ پٮ۪نَے گنٛڈِ 18 تہِ وَنان۔ ژےٚ یی مٔہنی کرنا کَتھ۔ انجینئر صٲب، غٲرتٕچ کتھ مہ حظ وَن مےٚ کینٛہہ۔ اگر بہٕ الیکشنس ووٚتھسَے نہ حظ، یاد تھٲیزِ 79 ووٹو سۭتۍ زینہٕ بہٕ۔ بہٕ گژھٕ نہٕ خۄش کینٛہہ ژٕ اگر ہارکھ تَتہِ، مگر ہارکھ بہٕ کیٛاہ کرے؟ ہے، ژٕ کیٛاہ حظ وَنان، وۄنۍ زَن زیوٗنُم۔ ڈیکس چھِ لیکھِتھ ہار، اللہ گواہ چھِ ڈیکس لیکھِتھ۔ شامت ٲسٕے۔ ہے انجینئر صٲب، ژےٚ چھُے باسان وقار صٲب زینہِ الیکشن، وۄنۍ چھُکھ ژٕ وَنان اَپُز۔ اَپُز وَنہٕ وٲلِس گٔے لعنت۔ رکو ذرا، صبر۔ انجینئر صٲب، عمر عبداللہ حظ چھُنہٕ ییٚتہِ سٲرسٕے گامَس پھٲلومُت۔ انجینئر چھُ بی جے پی یَس سۭتۍ، أمِس چھُ الیکشن پتہٕ بیٚیہِ گژھُن تِہاڑ۔ اگر عمر عبداللہ صٲب ژٕ وَنان تٔمِس سوزُن واپس تِہاڑ، ییٚلہِ واپس سوزُن تِہاڑ، اگر بہٕ بی جے پی سۭتۍ چھُس، تیٚلہِ کیٛازِ سوزُن واپس تِہاڑ؟ ژےٚ کیٛاہ گٔے؟ أکِس تاوُن چھُیا؟ وۄنۍ کیٛاہ حظ میسیج چھِ تیٚلہِ عمر عبداللہَس خٲطرٕ؟ یا چاو گاو تہٕ نتہٕ رَٹہٕ بوٚژھ۔ ٲے انجینئر چھُ۔ ٹھیٖک حظ گوٚو، بیٚہہ حظ، ژٕ حظ چھُکھ یِمَے وٕلٹہٕ کَتھٕ کَران۔ بیٚہہ حظ، بیٚہہ حظ۔ Subscribe now and press the bell icon. Never miss an update.